فرمائیں کوئی چاہیے سوال سب کو پتہ ہے فیس بک اس پر چھنا ایوان یم مطلب لا الہ الا اللہ شیوا کاوت لو فوٹو شیوا یا مدینے پاک فوٹو شیوا اچھا جائز فیس بک اس پر تراون کین کیم قدر تراون ان چھ تراون والا اکثر شی فیس بک اس پر اصل تراون کلمہ شریف تراون یا مدینے پاک یا قرآن پاک کی آیات یا باقی بچی ہے موبائل ہے اس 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 لیٹرین یا باقی جائز اگر اس کا چیز تراو یم سید کوئی کا سبق بنیا نصیحت بن تو ٹھیک بیا گو کچھ بنیامت کی چیز رسم بنیا بس مے سو ترو ہمس مے سو ترو ہمس اڈو چھ لجم خوش خبری بن اگر اس یہ کات بے تے بعد 10 نفر چاسا گسن نو بڑ مسئلہ حال تقدیر چھ عمر چھ سیت آسان پنس گڈ ایل بس گس پرسون یہ چیز چا برو پکناون لائق کن او دروس مسلسل چلا مسلسل چلا یہ قبر ماشا مس واد پھلین دو یس ماشا مچ گڈنچ خبر دی تس خطر سے عید بج بشار گوڑن وی اس پتہ ماشا یہ کار کنس چھ پتہ کی تک ات تعلق زون ست یہ ایڈوانس ہک نہ ونت کنس انداز گو ٹھیک ضرور چھ انداز ٹھیک اس لیے ایڈوانس ہیکو نس ون کار یہ ماشا اور دم کت اگر وہ لوگ تنس پتہ ات خبر دن بار بار مجھے کہیں تہ حدیث شریف آمت مے کور ات پہ بیان مے ات بار مچن کہیں حدیث موجود کی غلط چھ ونان مے آو بیک دفعہ فون ناز یہ حج ترمذی شریف مز موجود اور بے ان من نمبر حدیث ترمذی شریف مز مانچ نہ پھلے نمبر اس پہ مے اثر ٹھہر کچھ چائن تسلی خاطر وچ بہ ترمذی شریف مے کوئی ترمذی شریف نمبر تے کولم او دشن کھوٹ مے لو لالا یہ نام مے ایتھے سکہ دی وتلا پارد حدیث ائی بے حس بوز بے حس یہ بوز موت یوز نہ چھنا یہ چھ ٹوٹلی غلط بوز مے پٹھو کر دی عمل رسم بنائی دی عید کی برو اس رسومات کم آسان عمل اس آسان کیا زیادہ آسان عمر شیئر کرنا سے اور یور واتا بس جو کا یا ثواب آسان نا رز کا تھا آج کی عمل خطر آج تا چھ گجے نرا لیکن خام کھا ہم چیز کرن چھ ٹھیک بے آدمی چھ کسا چلے رز بھی ہم تھم کن سات میسج کرن پچھ لکھن کوئی کافر ہی ہوگا جو اس کو شیئر نہ کرے نا نا چھ پانے پاک یہ نمبر کے راٹو نہیں کہ سنو کول سواگل کان کوئی کافر ہی شیئر نہ دے رہی شیئر کن چاہی لکھ دیا کہ کس مسلمانس کافر مانون چھ سٹا بوڑ گنا زچی چھ سٹا بوڑ گنا آگو کس کافر مانون بیاد کس لانتی بان حدیث ما چھ آمد اگر کس ونو لانت تو اگر یہ لانتک مستحق آج یہ چھ نیران پیوان چھ امس اگر یہ مستحق آج نے کی واپس کھسا ربس بنا بگوت گل تم نیار گس تو اس واپس یہ مون نہیں اتھے کنا کس کفر ونن کافر ونن تحقیق بغیری اگر سے کافر آج تو ٹھیک اگر نہیں چھ واپس ما یہ کفر چ لوٹا کس امس شخص تو یہ ون نہ سے کافر ایک نہ ڈیل کیا نہ پروف پگ فارورڈ کر کی چھ سٹا غلط سٹا نہ دینی اور ان چھ دین تو پنس اتس منے ما دین منے مہربانی کر پر ات مز یہ چھ گناہ کبیرہ سٹا جرم چھ شرط باجے قسم تھوان کر سے قسم چل نہ سے قسم چل نہ کہ کچھ نہیں بیا کھائے قسم سے قسم چھ نہ مانو ضروری اور خاص طور پر اخ پر قسم چھ کا بہت بڑا چیز ا لوک چھ کوئر دے چھ کرانا لوک چھ تو پانچ بجے تک قبر کی بھیجنا بس یہ اتنے میں ڈیلیٹ کرو تمہارے یہ مقاصد حل ہو جائیں گے تیرے ساری دنیا کے سے تو کہتے حال گرے بیتا کے ساتھ تیروں سے کرنے ضرور پڑتا یہ تو بہت غلط بات ہے پانے شورنگ تے مکر یہ تربیت کی بڑ بڑ حضرات تے مکر نمات کن توجہ کہ تن منیوس لکھا ہے تجھے ڈان کرے اصل پر سکتے ہیں دوبار ایک کام کرن کیا صدرت سوال چھے کہ نیزم یہ لباس ایک معاملہ چھنا ہے ایسی ممکن ہے یونیورسٹی ان مجھا کشمیر مطلب این آئی ٹی ایس مجھا سکاس لڑکے پارا ایمان چھے لڑکے آگز ممکن ہے اور یور ان چھے آمد ملیشیا پہ پورا لفت ملیشیا پر شپالت زامت یہ مجھے ایمان وانا ممکن ہے یہ لباس ایک نسل چھے کت ان تی کنجائی درج لباس چھن کنی جائے درج یہ آج بنا دو مس یہ مسلمان مسلمان پن یونیفارم تائی مسلمان سو یونیفارم یوزن تمس پیغمبر صحاب سمن علماء امتن وچھ اگر لباس کس بارس مز کر شریعت پز پہ کی سختی کی شریعت وون یہ لباس لگو یہ لباس لگو یہ لباس لگو یہ وون شریعت البتہ شریعت وون یہ لباس من لگو یہ لباس اس وچھو تو تات مز مچ اس ملوث مثلا مردن آو ون تو مکرو زنانن ہز مشابہت
ور زنان مز آوان تُہۍ مہٕ کٔرِو مردن مشابہت تلس کُن اگر زنان لاگہِ مرد لاگہِ زنان ہُنٛد لباس مشابہت گٔے حدیث مز فرموس نبی پاک صلی اللہ علیہ وسلم سخت وعید البار مز یُس زن اکھ أکۍ سُنٛد مشابہت اختیار حدیث مز آو تُہۍ مہٕ سہ کٔرِو غٲر مسلمن سۭتۍ مشابہت تلس تُہۍ کیٛاہ وَنان لباس آز چھُ بنوومُت اکھ سکالر بنیو پانے محقق بنیو پانے بہٕ دِمہٕ تۄہہِ لۄکُٹ مثال اکھ بخاری مز چھِ روایت حضرت نبی پاک صلی اللہ علیہ وسلم چھِ مکہ مکرمہ تشریف فرما حضور علیہ السلام ٲسۍ ہمیشہ زُلف تھاوان موے تھاوان یِتھ کٔنۍ مَس تھاوان چھِ أسۍ حضور زُلف تھاوان صحاب صٲب تہِ ٲسۍ تھاوان مکٕکۍ مُشرِق تہِ ٲسۍ تھاوان حضوٗرن تہِ تھوٚو صحاب صٲبو تہِ تہٕ مُشرِقو تہِ تھوٚو وۄنۍ کیٛاہ گژھِ حضوٗرو فرمو یوکُن بوٗزِو کٲفِر تہِ چھُو مَس تھاوان تۄہہِ چھُو یِمن سۭتۍ مُشابہت گژھان تُہۍ کٔرِو فرق فرق آو نہٕ یہِ کہِ أسۍ کاسو مَس تُہۍ کٔرِو کٲم یِم چھِ سُم کَڑان مَسَس کَڑان کیٛاہ أسۍ کَڑو نہٕ سُم تاکہِ أسۍ ہٮ۪کو دوٗرِ پَرنا أسۍ چھِ مُسلمان یِم چھِ غٲر سُمہِ منٛز کوٚر حضوٗرَن فرق تُہۍ چھُو نازُک کوٗتاہ مَسلہٕ اوس پَتہٕ آیہِ حضوٗر مدیٖنہ پاک چھِ بُخاری منٛز یِوان اَتہِ وٕچھِو یِہُو تہِ تھاوان کیٛاہ مَس یِہُے تھاوان مَس لیکِن تِم نہٕ سُم کَڑان حضوٗرو ووٚنہو ییٚتیٛاہ رَلے اَسہِ کٕمَن سۭتۍ نۄمَن نالایکَن سۭتۍ تُہۍ کٔرِو مَس تھٲیِو تُہۍ لیکِن یِم چھُو نہٕ سُم کَڑان کہِ تُہۍ کٔڑِو کیٛاہ تُہۍ وٕچھِو لۄکچہِ چیٖزو منٛز تہِ کٔر نہٕ حضوٗرَن مُشابہت برداشت وٕچھو أسۍ لِباسَس منٛز آ گوٚو یَنہٕ زَنان ہُنٛد گژھِ نہٕ مُشابہت کِہیٖنۍ غٲر مُسلِمَن ہٕنٛز گژھِ نہٕ مُشابہت گژھٕنۍ کینٛہہ پَلو گژھِ نہٕ تیُتھ آسُن کہِ ییٚمہِ سۭتۍ پَنُن جِسمٕکۍ اعضا اَتھِ یی پَرُک مطلب گوٚو لِیِو یہِ سۄ آتی کُن تاکہِ تُہُنٛد پَردٕ یہِ گژھِ نہٕ پَردٕ جاے گژھِ نہٕ نٔے گژھٕنۍ یُس زَن اَتھ لاگان چھِ أسۍ پَلو ٹایٹ پَلو اللہ کی بَنا اگر معموٗلی کٔر گٔو نہٕ نٮ۪مازِ منٛز پٮ۪نٛٹَس تورٕ پھیٖرِ پَتہٕ دِیَس نہٕ کانٛہہ پَلو لاگنہٕ خٲطرٕ کانٛہہ کیٛاہ زَنان تہِ لاگان تُہۍ مَرٕ تہِ لاگان تُہۍ تہٕ تیُتھ ٹایٹ پَلو لاگُن ٹوٹَل گُناہ یَتھ منٛز بَدنٕکۍ اعضا اَتھِ ترٛیِم ژوٗرِم چیٖز اَتھ منٛز گژھِ نہٕ آسُن تکبُر کینٛہہ مثلاً یَزار گۄڈو کُن یَزار گۄڈو یہِ چھُ حرام حدیٖث منٛز آو اور آز شبِ بَرٲژ منٛز گژھِ تَمامَن مغفرت أمِس گژھی نہٕ مگر یُس زَن یَزار کیٛاہ ترٛاوان چھِ گۄڈٕ بہٕ چھُس وَنان أڑۍ حضرات نہ سا مےٚ چھَنہٕ تکبُر کینٛہہ مےٚ چھَنہٕ ٹھیٖک مانو اَسہِ دِژ سُہ مِشیٖن ییٚمہِ سۭتۍ ہاوو ژےٚ چھی تکبُر نِمہِ چھِنہٕ نِمہِ چھِ ژےٚ چھی نہٕ چھا تِژھ مِشیٖن اَتھ آمٕژ بُخاری منٛز پٔر مےٚ اَکہِ دۄہ رِوایت بُخاری منٛز چھِ رِوایت موٗجوٗد اَکھ نَفر موٗد سُہ آو ترٛاونہٕ زٔمیٖنَس منٛز سُہ چھُ وٕنۍ تہِ وَسان زٔمیٖنَس منٛز پیوٗتاہ وَسان وایبریشَن چھِ تَتھ گژھان عذابَس منٛز چھِ وٕنۍ تہِ سُہ بۄن وَسان قیامت کِس صُبحَس منٛز روزِ وَسنانٕے تِکیٛازِ سُہ اوس تکبُر موٗجوٗب یَزار بۄن یَزار ترٛاوان کیٛاہ بۄن تہٕ یَتھ منٛز آسہِ یَزار بۄن آسہِ لِباس منٛز حدیٖث منٛز وَنان ژٕ کِتھ وَنان اَتھ منٛز چھُنہٕ آمُت حُکُم کِہیٖنۍ بٔلکہِ اگر بُخاری منٛز چھِ رِواج موٗجوٗد زیوٗٹھ حدیٖث چھِ تَمیُک اَکھ خُلاصہٕ یَتھ عمر فاروق گٔے شہیٖد حضرت عمر فاروق گٔے نہ زخمی وۄنۍ زخمی کِس حالتَس منٛز امیٖر المومنیٖن شہیٖد گژھُن أمِس کَمِچ فِکِر آسہِ آز چھِ نہ بَڑٮ۪ن کامٮ۪ن منٛز دَپان اَکھ نوجوان آو تٔمِس خبرِ اور لوٚگ وَدنہِ ہُمَر یہِ گوٚو ہُہ گوٚو ہُہ کیٛاہ بَنہِ مَرحال عمر فاروق تَصر دوٚپ مَرن آز چھِ سارے گَبراوُن ژٕ بُخاری منٛز چھِ رِواج یہِ نَفر درٛاو یہِ نوجوان خبر ہٮ۪تھ عمر فاروق شہیٖد مَرَن وٲلۍ چھِ نہٕ زیادٕ تام بَچَن وٲلۍ کِہیٖنۍ تہِ یقیٖن گوٚو بَچَن نہٕ کینٛہہ امیٖر المومنیٖن حکوٗمت گٔے ختم عمر فاروقَس پے بٮ۪مار کِس حالتَس منٛز نظر یہِ چھِ نٮ۪بر نیران عمر فاروقَن بُلوو او نوجوان واپَس یِیِو واپَس یِیِو دوٚپنَس کیٛاہ حظ حُکمہ اوس حالت کیٛاہ چھِ عمر فاروق سٕنٛز آز چھِ وَنان اِمام صٲب ژٕ کیٛاہ حظ وَنان یُتھ مَسلہٕ کَر حظ وٲقِف کانٛہہ عمر فاروق کَتھ حالتَس منٛز چلو وٕنکیٚنس شہیٖد گژھان مَران چھِ وٕنکیٚنس ٲخری عام چھِ دوٚپُن نوجوان گوٚبُر یور وَلا یور یہِ گوٚبراو واپَس دوٚپنَس نوجوان ژےٚ چھی گۄڈو بۄن یَزار عرفا اِزار اَپناو اَوقا گوٚبُر یَزار تُل تھوٚد یَزار تُل یَزار وول بوٚن اگر یہِ معموٗلی چیٖز آسہِ عمر فاروقَس منٛز یہِ کَرُن پَتہٕ چھُ بیٚکِس رِوایتَن منٛز آمُت بیٚکِس جایہِ بیٚکِس کِتابہِ منٛز چھُ آمُت أمۍ ووٚن امیٖر المومنیٖن یہِ ہا چھِ معموٗلی پَلو یہِ نہ چھِ تیوٗت قۭمتی پَلو کِہیٖنۍ یعنی أمۍ سُنٛد مطلب اوس یاد یہِ چھُ تکبُر موٗجوٗب وَنان یہِ چھِ معموٗلی پَلو وَنٕنۍ معموٗلی پَلوَس منٛز چھُنہٕ تکبُر آسان صحیح نامنہِ فاروقَن ووٚنُس اَکُے جواب بَس کٔرنَس نہٕ کینٛہہ علیہ صلی اللہ فی رسول اللہ اُسوا او نوجوان ژےٚ چھی نہ پنٛنِس نبی سُنٛد نموٗنہٕ
لا صلاة لمن لم يقرأ في الفاتحة الكتاب شيء أدي حديث
پور حدیث لا صلاة لمن لم يقرا بفاضل كتاب فصائدا يا لا صلاة لمن لم يقرا بفاضل كتاب وبسورة فما تيسر فما زاد يوسن سورة فاتحة تو سور پڑھی پور حدیث یہ مسلم مسلم يوسن سورة فاتحة تو سور پڑھی کی تاس نماز غزان کی وکاشم دنوے پار یا تو اس تنا نماز پڑھن وہ نتا اس امام سو مقتدی سن تذکر نہیں دی مقتدی سن چین تذکر کنجا مقتدی اس پڑھو کن صحیح حدیث مان چن مقتدی سن تذکر س کیا کس امام اس پڑھ کیا پڑھ سورہ یا تو من لکھت چ مقتدی سہدی چ ضعیف اور یہ حدیث صحیح تات مچ مقتدی سن تذکر تات اس علمی زمان میں زمانہ جو صحیح ہے وہ سری نہیں ہے جو سری ہے وہ سری بگت تشریف کریم انشاءاللہ امام سے ٹھیک ہے چلو پھر دعا دامن بگلے سے لا الہ الا اللہ حلیم کریم سبحان اللہ رب العرش العظیم والحمد لله رب العالمين اللهم انا نسالك موجبات رحمتك وعزائم مغفرتك والغنيمه من كل بر والسلامه من كل اثم ولا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا حاجه هي لك رزقا الا قضيتها يا ارحم الراحمين اي الله سان گناہن کر اف امين اي الله سان توبن کر سات امين اي الله سان پریشانی کر دو آمین اے اللہ عالم اسلام اس پٹ کر رہا آمین اے اللہ کشیر مسلمان پٹ کر آمین اے اللہ کشیر شکین دزان اے اللہ سارے گناہ موجود اے اللہ کشیر مسلمان پٹ کر رہا آمین اے اللہ یم گزرام چھ تمن کر مغفرت اے اللہ یم زن چھ تمن کر ایمان عطا اے اللہ کرم یم بیمار تہ پریشانی تم کر دو کرم یم بیمار تم کر ٹھیک اے اللہ شریعت احمد بطال وچ چیٹ میں سخت بیمار اے اللہ شفا کر سکتا شفا کاملہ کر سکتا شفا دائمہ کر آمین شفا مستمرہ کر آمین اے اللہ مجلس میں یسی حاجت تذکر آمین یسی مشکل تذکر آسان یسی پریشانی تذکر آمین ربا شب برز برکات کر عطا ہمیں خیر کر عطا اے اللہ عدی قدر کرن توفیق اے اللہ ما شام چھ یرو اے اللہ ما شام چھ واپس دیش توفیق اے اللہ ہمیں برکات کر عطا ہمیں خیر کر عطا ربنا تقبل منا انک انت السميع العليم واخر دعوانا